سارے رِشوت خور، فلٲنِس رَٹیٛاو مےٚ رۄپیہِ 1000، فلٲنِس رَٹیٛاوِم 500، فلٲنِس رَٹیٛاوِم 200، فلٲنِس رَٹیٛاوِم یوٗتاہ، کَتہِ ژھانٛڈِ یِمَن؟ اگر حض توبہٕ یہِ کَرِ تہِ، أمِس ما گژھِ اوٚش سۭتۍ یہِ گۄناہ معاف؟ اگر یہِ 50 ؤرِین تہِ یہِ رِشوت رَٹَن وول وَدِ نا، کینٛہہ کَرٮ۪س نہٕ پروردگار یہِ گۄناہ معاف کینٛہہ۔ اس لیے کہ یہِ چھُ بنٛدن سۭتۍ تعلق تھاوان یہِ گۄناہ۔ حقوق العباد چھِنہٕ توبہٕ سۭتۍ معاف گژھان کینٛہہ، یوٚتام نہٕ تِم بنٛدٕ معاف کرن یا یوٚتام نہٕ تِہُنٛد حق ادا کرِ۔ وۄنۍ کتہِ ژھانٛڈِ یہِ زندگی بھر کوٗتاہ رِشوت روٚٹ، کٔمِس روٚٹ مےٚ؟ معلوم سپدیو، یہِ چھُ مُصیبتس لٔگۍ۔ اگر کانٛہہ گۄناہ گژھِ نا، یُس خۄداے سُنٛد حق آسہِ، تتھ چھُ اوٚش قطرٕ جورا بہاوٕنۍ۔ نماز ٲسٕس نہٕ پٔرمٕژ کینٛہہ، رۄبس مٔنٛزِم معٲفی، یا اللہ معاف کر تِم۔ اللہ تعالیٰ کرِ سٲری گۄناہ معاف۔ رۄب چھُس فرمان، کر وۄنۍ ادا۔ سمجھ آوا؟ یعنی قضا کر یِم نماز، اگر ؤری چھَتھ نہٕ پٔرمٕژ کینٛہہ، کر جلدی جلدی پَر یِم، بہٕ ہسا کرے سٲری گۄناہ ژےٚ معاف۔ مگر ییٚمِس بنٛدس کھیوٚن کانٛہہ حق تہٕ تٔمِس کتہِ چُکایہِ پتہٕ؟ کۭتیاہ انسان درٛاے ییٚمہِ دُنیا منٛز کرور بدنہِ انسانو حق ہڑپ کٔرِتھ۔ سُہ مکان تہِ تٔتی، سُہ دُکان تہِ تٔتی، سۄ زٔمیٖن تہِ تٔتی، البتہ سُہ چھُ پانہٕ قبرِ منٛز۔ اولاد چھِ شٲہی کران، ہُمِس آسان عذاب ہوٚتہِ۔ اَسہِ اوس نٮ۪بر بُزرگ اکھ، واریاہن بُزرگن آسہِ معلوم، حضرت مسیح اللہ خان صٲب علیہ رحمہ، بڑیو اولیاء کرامو منٛز اوس۔ کٔشیٖرِ ہُنٛد اکھ صاحب گوٚو تور، سُہ اوس افسر، مگر اوس رِشوت رٹان۔ یُتھُے تور ووت، حضرتس اوس خطرناک کشف گژھان، حضرت مسیح اللہ خان صٲب علیہ رحمس۔ تٔمِس متعلق چھُ حضرت تھانوی فرمان، یہِ اوس مادر زاد ولی، یعنی أمِس ٲسۍ ؤلین ہٕنٛدۍ صفات بچپن پٮ۪ٹھٕے زندگی منٛز۔ تہٕ بہرحال ملاقات کوٚر ساروٕے۔ یُتھُے أمِس صاحبہٕ سٕنٛز وٲرۍ آیہِ، سُہ چھُ حیاتٕے وُنہِ، یُتھُے وٲرۍ آیَس، تٔمۍ کوٚرُس مُصاف، "کہاں سے آئے حضرت؟" "کشمیر سے۔" فرمویس، "رشوت لینا چھوڑ دو، رشوت۔" پتہٕ ؤنِس عظیٖم کتھ، دٔپِس، "ژٕ نیرکھ ییٚمہِ دُنیا منٛز، ژٕ کمایکھ سٮ۪ٹھاہ، یعنی بلڈنگ تہِ بنایکھ تہٕ مال تہِ کمایکھ کٲفی رشوت ذٔریعہٕ۔ البتہ حضرتو ہووُس تہٕ فرموس، چٲنۍ اولاد آسن کران، یعنی چٲنۍ یہِ رشوت کھیٚیہِ کھیٚیہِ، ژےٚ آسی قبرِ منٛز عذاب گژھان۔ ہُم آسن مزٕ تُلان، ژےٚ آسی عذاب گژھان۔" بس تٔمِس لٔج چوٹ یہِ دِلس یہِ کتھ، یعنی اثر کٔر أمۍ کتھِ۔ سُہ آو اورٕ، تٔمۍ دوٚپ، "رشوت کیٛاہ؟" تٔمۍ دیُت استعفہٕ۔ تٔمۍ دوٚپ، "مےٚ چھَنہٕ یہِ نوکری حظ ییٚتہِ وۄنۍ۔" پتہٕ ترٛوو تٔمۍ دُکان اکھ حظ، تہٕ پتہٕ چمکو اللہ تعالیٰ ہن کوٚرُس واریاہ مال عطا۔ بل اس لیے گژھِ نہٕ انسان بیٚیہِ سٕنٛدِ دُنیا خٲطرٕ پنُن آخرت تباہ تہٕ برباد کرُن۔ ما گژھِ کرُن۔ یہِ گٔے حماقت۔ کمٕے کھٮ۪مو، ضروٗری کیٛاہ چھُ کٲنٛسہِ ظُلُم کرُن، کٲنٛسہِ غریٖب سُنٛد ہوٚٹ چیٖرُن؟ یِم چھِ رُشوت خور تنگ کران یِمن۔ اگر کٲنٛسہِ ماجہِ ژوٚل اوٚش نیٖرِتھ، اگر کٲنٛسہِ بُزرگس اَتھ ژٔج نیٖرِتھ، چھُنہ کتھ لگہِ؟ حدیثس منٛز چھُ، "اتق دعوة المظلوم"، میانہِ اُمتی، مظلوم سٕنٛدِ بددعا نِش بچٲوزِ پنُن پان، اس لیے کہ أہنٛدِس بددعاہس تہٕ خۄدایس درمیان چھُنہٕ کٕہٕنۍ تہِ چیٖز حائل۔ یہِ چھُ نسلن مظلوم سُنٛد بددعا تباہ کران۔ اس لیے گژھِ نہٕ انسان ظالم بنُن کینٛہہ۔ اوے فرموکھ، مظلوم بٔنِو مگر ظالم بٔنۍزیو نہٕ کینٛہہ۔ تہٕ بہرحال، أسۍ درٛاے واریاہ دوٗر۔ بہٕ اوسُس عرض کران فضیل ابن عیاض علیہ رحمہ، سُہ اوس تھاوان نوٹ کٔرِتھ، کٔمِس کیٛاہ نیوٗ مےٚ۔ مگر کران ٲسۍ، بوٚڑ بار سرگنہ اوس ڈاکوَن ہُنٛد۔ اَکہِ دۄہ کوٚرُکھ پلاننگ، فلٲنی گرس کرو ژوٗر۔ راتھ کیُتھ گٔے ژوٗر کرنہِ۔ تٔمۍ تُج چھلانگ فضیل ابن عیاض علیہ رحمان دیوار پٮ۪ٹھ تہٕ لگٲوٕن اپور۔ مگر سُہ اوسمُت عجیٖب خۄداے سُنٛد بندٕ، سُہ اوس راتس تلاوت کران۔ یُتھُے فضیل ابن عیاض علیہ رحمان یپور وۄٹھ لگٲے، ہُپٲرۍ زورٕ اکھ آیت، "الم یأن للذین آمنوا ان تخشع قلوبهم لذکر اللہ"، کیٛاہ ایمان والٮ۪ن ووت نا وُنہِ تہِ وقت تِہنٛدۍ دِل لرزِ ہن میانہِ یادٕ سۭتۍ؟ تِمن آو نا وُنہِ تہِ وقت کینٛہہ تِم کھوژِ ہن میانٮ۪ن آیاتن؟ تِم چھِنا وُنہِ تہِ مےٚ ڈران ایمان وٲلۍ کینٛہہ؟ یُتھُے فضیل ابن عیاضن یہِ آیت بوٗز، بس تٔمِس ٲسۍ چیٖکھ نیٖرِتھ، سُہ اوس عربی، چیٖکھ ژٔجِس نیٖرِتھ، دوٚپُن، "حان ذلک الوقت یا ربی، اے میانہِ پروردگار، وۄنۍ آو میانہِ بدلنُک وقت۔" امی ساتہٕ چھِ امی گھڑی توبہٕ کران اور اتی چھُ ژوٗرِ ہُنٛد ارادٕ منسوخ کران تہٕ واپس گژھان۔ صُبحن چھُ سارنٕے ڈاکوَن جمع کران، دپان چھُکھ، "مےٚ کوٚر توبہٕ، دوبارٕ أسۍ یہِ گۄناہ کرو نہٕ کینٛہہ۔" یِمن یِمن یہِ کینٛژھا ژوٗرِ اوسُکھ نیوٗمُت، سارنٕے لوٹووُن واپس۔ اور بڑیو اولیاء کرامو منٛز بنیو۔ معلوم سپدیو، یہِ چھُ ہدایتُک ذٔریعہٕ قرآن مقدس، مگر انسان گژھِ عبرت کیو چشمو پرُن۔ چھُنہ علامہ اقبال تہِ ترجمٲنی کران، "نہ ہو جب تک تیرے دل پر نزول قرآن"، یوٚتام نہٕ چٲنِس دِلس پٮ۪ٹھ یہِ قرآن پاک، یعنی ژٕ سمجھ، یہِ چھُ مےٚ پٮ۪ٹھ یہِ قرآن نازل گژھان۔ یُس یہِ فلٲنی آیت چھِ، عذابٕچ آیت، یہِ چھَنہٕ کافرن متعلق کینٛہہ، یہِ چھِ مے متعلق، میانہِ ہدایتہٕ خٲطرٕ پروردگارن آیت نازل کٔرمٕژ۔ یا ایھا الذین آمنوا کتب علیکم الصیام، یہِ چھُ اللہ تعالیٰ مےٚ فرمان، اے میانہِ بندٕ روزٕ دار، اے میانہِ بندٕ، ولا تقربوا الزنا، یِم زِنی چٮ۪ن کامٮ۪ن قریب گژھِکھ، یہِ چھُ پروردگار مےٚ کران خطاب۔ یعنی ہر انسان گژھِ سمجھُن، یِم آیات چھِ میانہِ خٲطرٕ نازل گٔمژٕ اور ہر انسانس خٲطرٕ گٔے واقعی نازل۔ یوٗتاہ انسان، یہِ گوٚو ہُمِس، یہِ گوٚو ییٚمِس، یہِ گوٚو فلٲنۍ، یہِ گوٚو بس، تٔمِس انسانس چھُنہٕ کِہیٖنۍ تہِ میلان۔ اس لیے گژھِ انسان ڈائریکٹ دپُن، یِمن آیاتن ہُنٛد مخاطب چھُس بہٕ۔ چھُ پروردگار مےٚ حکم اور واقعی سٲرسٕے قومس چھُ حکم پروردگار کران۔ بہٕ کرٕ تلاوت، بہٕ سمجھٕ یہِ چھُ مےٚ حکم، حکم خدا۔ تہٕ بہرحال رب فرماوان اتھ منٛز کیٛاہ چھُ؟ هدى للناس، شهر رمضان الذي انزل فيه القرآن هدى للناس، اتھ منٛز چھِ لُکن خٲطرٕ اَسہِ ہدایت تھٲومٕژ۔ تہٕ کۭتیاہ صحابہ بدلے امی قرآن ذٔریعہٕ۔ یِم دپان ٲسۍ مانوٕے نہٕ۔ اکھ صاحب اوس عربس منٛز، سُہ اوس دپان پنٕنۍ زندگی، پنُن اولاد تہٕ پننہِ پیٖڑِ لگاوکھ، مگر یتھ دیٖنس دِمہٕ نہٕ برونٛٹھ پکنہٕ کینٛہہ۔ اکہِ دۄہ چھُ قرآنِ مقدس بوزان، سُہ چھُ واریاہ کوٗشش کران پتہٕ دیٖن پھٔہلاونہٕ خٲطرٕ۔ سمجھ آو؟ أکِس جنگس منٛز چھُ مُسلمانن خلاف 100 اوٗنٹ پیش کران۔ پتہٕ ییٚلہِ قرآن بوزُن، ایمان گوٚژھ نصیب، پتہٕ چھُ أکِس جنگس منٛز مُسلمانن 100 اوٗنٹ فراہم کران۔ وجہ بنیو قرآن، هدى للناس وبينات من الهدى۔ اور رب فرمان، یتھ منٛز چھُ ہدایت چھِ واریاہ دلائل تہِ۔ تُہۍ پٔرِو قرآنِ پاکس منٛز چھُ جا بجا اللہ تعالیٰ ہدایتٕچ دلیل تہِ بیان کران۔ بہٕ چھُس وحدہ لا شریک، میانہِ وحدانیتٕچ دلیل چھِ یہِ۔ سمجھ آو تۄہہِ؟ میون نبی چھُ پیغمبر، اہندِ مرسلین آسنٕچ دلیل چھِ یہِ، اہندِ رسالتٕچ دلیل چھِ یہِ، قیامت چھِ برحق، امہِ قیامتٕچ دلیل چھِ یہِ، جنت چھُ برحق، تمِچ دلیل چھِ یہِ، دوزخ چھُ برحق، تمِچ دلیل چھِ یہِ، ما بعد الموت چھُ دوبارٕ زِندٕ گژھُن، تمِچ دلیل چھِ یہِ۔ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ ہدایتٕچ دلیل تہِ بیان کران۔ بہرحال، پتہٕ فرمووُکھ، فمن شہد منکم الشہر، ییٚمِس یہِ رمضان نصیب گوٚو، فلیصم، تٔمِس پزن روزٕ تھاوٕنۍ۔ تٔمِس پزن، کٔمِس چھِ وۄنۍ روزٕ تھاوٕنۍ؟ تُہۍ تھٲیزیو یہِ تہِ یاد کٔرِتھ، یُس عاقل، بالغ مُسلمان آسہِ اور شرعی آزارو نِش آسہِ محفوظ، تٔمِس چھُ روزٕ فرض تھاوٕنۍ۔ چاہے مرد ٲسِن، چاہے زٔنۍ ٲسِن، مُسلمان چھُ شرط، عاقل آسُن چھُ شرط، بالغ آسُن چھُ شرط، اور آزارِ شرعیہ نِش گژھِ محفوظ آسُن۔ اکھ گوٚو میون عذر، نہ حظ، مےٚ چھُم بۄچھِ لگان، یہِ کُس عذرٕے چھُ؟ سمجھ چھا یِوان؟ مےٚ چھُم روزدر روٗزِتھ نا کُنہِ ساتہٕ پتہٕ کلس دود کران، مےٚ چھُم تماکٕچ تہٕ سگریٹٕچ ٹٮ۪ٹھ یِوان، یہِ چھُ مےٚ عذر، نتہٕ آسہٕ ہا بہٕ روزدر۔ یِم آزار چھِنہٕ شریعت مانان کینٛہہ۔ عذر گوٚو سُہ یُس شریعتن تسلیٖم کوٚر، یُس قابلِ قبوٗل شریعت شرعن چھُ۔ تٔتھۍ چھُ عذر ونان۔ تمہِ سبب اگر کانٛہہ انسان روزٕ ترٛاوِ، تٔمِس چھُ اجازت۔ مثلاً اکھ انسان چھُ سفرس، أمِس چھُ شریعت ونان، ژےٚ چھُے عذر، ژےٚ چھے رخصت روزٕ ترٛاونس، ژٕ در یِم ایام بعد میں۔ کانٛہہ دَپہِ گرِ بِہِتھ نہ، بہٕ نہ حظ ہٮ۪کہٕ دٔرتھٕے، تٔمِس چلہِ نہٕ یہِ عذر کِہیٖنۍ۔ اس لیے چھُ مُسلمان آسہِ، عاقل آسہِ تہٕ بالغ آسہِ۔ عاقل اَمیُک معنی گوٚو پاگل اگر کانٛہہ اوس، مجنوٗن اگر کانٛہہ اوس، تٔمِس روزٕ تھاونہِ چھَنہٕ فرض۔ بچس تہِ چھَنہٕ روزٕ تھاونہِ فرض کینٛہہ۔ مگر والدین بوزن غورٕ سان، سٲنۍ اکابرین چھِ لیکھان کہِ اگر کٲنٛسہِ انسانس گرس منٛز زاوُن بچہٕ اوس، یُس دۄدٕے آسہِ وُنہِ چٮ۪وان، تٔمِس چھُ سُہ تہِ ہُشیار کرُن سحر وقتس۔ پننہِ والدہس دپہِ أمِس تہِ دۄد ژٕ وٕنکیٚس، پتہٕ ساوُن بیٚیہِ۔ نہ حظ مولوی صٲب، زاوُن بچہٕ، یہِ نہ چھُ 10 وُہُر تہٕ 8 وُہُر کینٛہہ۔ ژٕ چھُکھ خۄد ونان کہِ بالغ بچہٕ سٕے یوت چھِ روزٕ فرض، نابالغس چھَنہٕ فرض کینٛہہ۔ یہِ زاوُن بچہٕ کیازِ کرون بیدار؟ أمِس دۄد کیازِ دِمو؟ أمِس چھا روزدار روزُن؟ نہ، تٔمِس چھُنہٕ روزدار روزُن کینٛہہ۔ 2 وُہُر بچہٕ ہیٚکہِ نہٕ روزدار روٗزِتھ کینٛہہ، 4 وُہُر بچہٕ ہیٚکہِ نہٕ روزدار روٗزِتھ کینٛہہ، 5 وُہُر بچہٕ ہیٚکہِ نہٕ روزدار روٗزِتھ کینٛہہ۔ البتہ سٲنۍ اکابر فرمان، اس لیے کرن والدین تِمن بیدار، یُتھُے یہِ معصوم بچہٕ یی نا بیدار کرنہٕ، پتہٕ یی أمِس سحر وقتس دۄد داما دِنہٕ، یہِ 2 وُہُر 4 وُہُر بچہٕ یی بیدار کرنہٕ، أمِس یی چایہِ دام یا بتہٕ پھوٚل دیاناونہٕ، أہنٛدِس دِل و دماغس منٛز گژھِ یہِ اہمیت دٲخل کہِ اَسہِ مُسلمانن چھُ اکھ عظمت وول رٮ۪تھ یِوان۔ تتھ منٛز چھِ أسۍ سارنٕے بیدار گژھان۔ أسۍ چھِ آسان تتھ منٛز فاقہٕ۔ أمِس ووٚن 2 وُہرِس، بیٹا، رمضان چھُ، اَسہِ چھُ سارنٕے پٮ۪وان بیدار گژھُن۔ ٹھیٖک، مہ روٗزِو روزدر۔ 5 وُہُر بچہٕ کٔرِن بیدار۔ دٔپِس، بیٹا، 2 گھنٹن چھے روزٕ تھاونہِ ژےٚ۔ 8 وُہُر بچہٕ کٔرِن بیدار۔ بیٹا، 4 گھنٹن چھے روزٕ تھاونہِ ژےٚ۔ اگر والدین امہِ اعتبار پننٮ۪ن اولادن تربیت کرن نہٕ کینٛہہ، نتائج چھِ تۄہہِ سارنٕے معلوٗم، تۄہہِ تہِ آسنو واریاہ افراد وٕچھمٕتۍ یِم 40 وُہُر تہِ چھِنہٕ روزٕ تھاوان کینٛہہ۔ واریاہ تِم نوجوان بچی یِم 25 ؤرِش، 30 ؤرِش چھِ، تِمن چھےٚ روزٕ نصیٖب کینٛہہ۔ وجہ کیٛاہ؟ والد صٲب اوس ونان، امی ٲس تٔمِس ونان، یہِ چھےٚ وُنہِ معصوٗم بچہِ، أمِس ہے ژھۄکھ لگہِ، أمِس ہے ژھۄکھ لگہِ۔ تہٕ بہرحال تٔمِس چھُنہٕ وۄنۍ 40 وُہُر تہِ ژھۄکھ ژلان کینٛہہ۔ یہِ چھےٚ پریشٲنی۔ اوے چھِ اکابر ونان کہِ أمِس تھٲیِو حال گۄڈٕنِکۍ پٮ۪ٹھے۔ ٹھیٖک چھُ، یہِ 2 وُہُر بچہِ ہیٚکہِ نہٕ 8 گھنٹن روٗزِتھ کینٛہہ، کم سے کم 1 گھنٹس فاقے تھٲیِتھ یہِ۔ أمِس دٔپِو 1 گھنٹس بیٹا بس پرہیز ژٕ، 1 گھنٹہٕ بعد چھُ افطار کرُن۔ کٲنٛسہِ بچس متعلق باسہِ یہِ ہیٚکہِ 2 گھنٹن روٗزِتھ، 4 گھنٹن روٗزِتھ، 3 گھنٹن روٗزِتھ، بیٹا 3 گھنٹہٕ بعد کر ژٕ افطار، تاکہِ یہِ سمجھِ اکھ عظیٖم رٮ۪تھ چھُ آسان۔ ورنہ چھِ أسۍ سٲری وٕچھان حض، أسۍ دپان امہِ روزٕ سۭتۍ کیٛاہ چھُ گژھان حض؟ یہِ چھِنہ پریشٲنی، اللہ تعالیٰ کٔرِن رحم۔ یہِ چھُنہٕ مُسلمان انسان کینٛہہ، اس لیے کہِ یُس فرضس انکار کرِ سُہ روٗدا مُسلمان؟ اوے کوٚر مےٚ عرض کہِ والدین کٔرِو سارنٕے، نہ حض یِمن چھُ شور تُلُن، پتہٕ کیٛاہ گوٚو؟ شور تُلُن ییٚمِس بچہٕ سُنٛد عقیٖد، ییٚمِس رمضانٕچ اہمیت دٲخل گژھِ، یہِ چھا کم کینٛہہ نفع؟ ٹھیٖک چھُ، پورس کھنس وۄتھِ، کٲشِر پٲٹھۍ ونو، توس وۄتھِ پورس کھنس تُلِن یِم شُرۍ۔ مگر یوٗتاہ بوٚڑ بار نفع گوٚو حٲصِل کہِ میٲنِس بچہٕ سٕنٛدِس دِل و دِماغس منٛز گٔے رمضانٕچ اہمیت دٲخل۔ واریاہن گرن منٛز چھُ، تِمن چھُ معصوٗم بچہٕ تہِ روزدار روزان۔ وجہ کیٛاہ؟ تِہنٛدۍ والدین چھِ حساس پننٮ۪ن اولادن متعلق۔ تہٕ ییٚلہِ نہٕ وۄنۍ روٗدُے، اڑٮ۪ن گرن چھُنہٕ رمضانٕے یِوان۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ نہ حض، رمضان، یہِ چھُ رٮ۪تھ مولوی صٲب، تِمن چھُنہٕ یِونٕے بِچارٮ۪ن۔ یُس نہٕ روزدار روٗد، تٔمِس یُن یا نہ یُن چھِ ہِشی کتھا۔ ییٚمِس نہٕ نٮ۪ماز تہٕ تراویح نصیٖب، تٔمِس رمضان چھا یا غیرِ رمضان چھا، تٔمِس چھِ ہِشی کتھا۔ اَسہِ گُزریو أکِس علاقس منٛز اکھ صاحب، رمضانس منٛز گُزریو۔ مےٚ ووٚن پتہٕ علاقہٕ والیو، بہٕ اوسُس اعتکافس۔ یُتھُے سُہ گُزریو، نیکوکار رمضان کِس موتس چھِ فضیلت آمٕژ بیان کرنہٕ۔ واریاہ رُت اوس، واقعی اوس سُہ رُت، صاف شفاف دِل اوس تھاوان۔ یِم تٔمِس نالایق اولاد ٲسۍ، تِمن ونو نالایق، تِمن کتہِ ونو لایق؟ رمضانس منٛز کیٛاہ چھُ تھاونہِ؟ گُزریو کانٛہہ کٲنٛسہِ، امیُک معنی ما گوٚو تٔمِس چھُ وۄنۍ روزٕ تراونس اجازت؟ أمِس ما چھُ، أمِس چھُ زیادَے روزُن، ہو مول درٛاوُن، پگاہ آسن میٲنۍ وٲرۍ، کینٛہہ نتہٕ کینٛہہ کرٕ ہا۔ أمِس حض چھُ عبرت زیادَے حٲصِل گژھان۔ یتھ گرس کانٛہہ مرِ، تٔمِس گژھِ زیادَے عبادت نصیٖب گژھٕنۍ، تٔمِس گژھِ خوفِ آخرت تہٕ خوفِ خدا زیادٕ آسُن۔ اتھ چھُنہٕ اجازت کینٛہہ۔ کُنہِ گرس اگر گُزری کانٛہہ، تِمن چھُنہٕ روزٕ تراونس اجازت کینٛہہ۔ بہرحال، پتہٕ دوٚپ تِمو کمیٹی والیو، دوٚپُکھ، أمۍ لٲج لڑٲے اَسہِ۔ وجہ کیٛاہ ہے؟ تُہۍ أنِو نہٕ چایی اَسہِ 8 بجہِ۔ دوٚپُن، اَسہِ نِیَس 9-10 بجے، أسۍ ٲسۍ شۄنٛگِتھ۔ دوٚپُن، اَسہِ اوس سحرَس پیوٚمُت، أسۍ ٲسۍ شۄنٛگِتھ۔ اَسہِ گوٚو تھوڑا ژیر پہمتھ چاے یِمَن نِنَس۔ دوٚپُن، أمۍ مون نہٕ چیٚنی، دوٚپُن، یہِ چاے لگٲیِو نٮ۪بر، تُہۍ أنِو ژیٖرۍ مےٚ چاے۔ تٔمِس اوس نہ یوٗت تہِ حیا رمضان چھُ۔ دوٚپُن، تٔمۍ لٲج لڑٲے اَسہِ، تُہۍ أنِو ژیٖرۍ چاے۔ یِتھٮ۪ن ہِوٮ۪ن افرادن، رمضان ٲسۍتن یا غیرِ رمضان ٲسۍتن، یِمن کیٛاہ پرواے آسہِ؟ اس لیے چھُ بہرحال اوے کوٚر مےٚ عرض کہِ والدین گژھن حساس پننٮ۪ن اولادن مُتعلق۔ ییٚلہِ معصوٗم بچہِ یی نا بیدار کرنہٕ، ییٚلہِ 10 ؤرین وٕچھِ رمضانس منٛز بیدار یِوان کرنہٕ، بیٹا روزدار روز، بیٹا روزدار چھُ، بیٹا صیام چھُ، بیٹا صیام چھُ، بیٹا 2 گھنٹہٕ، 3 گھنٹہٕ، 4 گھنٹہٕ، بہرحال أمِس باسہِ کُفر پتہٕ روزٕ ترٛاوُن، باسہِ نہٕ سا کِنہٕ کِہیٖنۍ نہٕ۔ أمِس 10 ؤرین روٹیٖن سان کوٚر والد صٲبن یِہوٚے معاملہٕ، بیٹا 4 گھنٹن، بیٹا یُس 5، بیٹا یُس 6، بہرحال سُہ آسہِ بالغ گژھنَے، تٔمِس آسہِ مُکمل رٮ۪تھ نصیٖب گوٚمُت۔ یہِ چھُ والدینن ہٕنٛز ذمہٕ دٲری۔ دَپان حض موبایلن کوٚر تہٕ فلٲنی کوٚر۔ ٹھیٖک، تٔمۍ تہِ کوٚر نۄقصان، مگر والدینو کوٚرا کم نۄقصان؟ ییٚمۍ سٕنٛز بیٹی 25 ؤرِش چھِ روزدار چھَنہٕ روزان کینٛہہ، تٔمِس کیٛاہ بَنہِ حض؟ اگر والدینن ہُنٛد دخل آسہِ أمِس اولاد سٕنٛدِ بے دیٖنی منٛز، تِم والدین تہِ چھِ مُجرِم قیامتہٕ دۄہ۔ ٹھیٖک گوٚو، والدینو کٔر کوٗشِش، پتہٕ آو نہٕ اولاد باز کینٛہہ، تیٚلہِ چھُنہٕ یہِ والد تہٕ یہِ والدہ مُجرِم کینٛہہ۔ اگر أمۍ سُنٛد دخل اوس تَمہِ بے دیٖنی منٛز، تِمن گۄناہن منٛز اگر والدینن ہُنٛد دخل اوس، تیٚلہِ چھُ برابر کینٛہہ شریٖک تِمن گۄناہن منٛز قیامتُک دۄہ۔ یُس ہُمِس سزا، سُہ ییٚمِس تہِ سزا۔ اوسُس بہٕ اکثر ونان، اگر کانٛہہ بیٹی گۄناہ آسہِ کران، کٲنٛسہِ نوجوان زنا آسہِ کران، اگر والد صٲبن تہٕ والدان کوتٲہی ٲس کٔرمٕژ تہنٛدِس تربیتس منٛز، پگاہ یِیہِ حٲج صٲب تہِ زِناہ کارن سۭتی تُلنہٕ۔ نہ حض، مےٚ نے کوٚرُے خدایا، ژےٚ نا کوٚرُتھ کینٛہہ نالایق، ییٚمۍ مےٚ ژےٚ اولاد اوسُے دیُتمُت۔ مےٚ اوسُے ووٚنمُت، قوا انفسکم و اہلیکم، پنُن پان تہِ بچٲوزِ، پنٕنۍ اولاد تہِ بچٲوزِ۔ ژےٚ نے چھےٚ یِمن تربیت کٔرمٕژ کینٛہہ۔ ہاں ٹھیٖک، اکھ والد صٲب چھُ کوٗشِش کران، میٲنۍ بیٹی گٔژھ دیندار بنٕنۍ، میٲنۍ بیٹی گٔژھ باصلات آسٕنۍ، میٲنۍ بیٹی گٔژھ باحیا آسٕنۍ، میون نوجوان گژھِ نماز تہٕ عبادت گُزار آسُن۔ پتہٕ کٔرِن کوٗشِش، کوٗشِش تہِ کٔرِن، حربہٕ تہِ کٔرِن استعمال، پتہٕ گوٚو سُہ گُمراہ۔ بیٹی گۄناہن منٛز مبتلا، یہِ والد صٲب چھُ یقیناً بری تَمہِ گۄناہ نِش۔ البتہ اگر خۄد یِہوٚے اوس، بیٹی شۄنٛگہِ شۄنٛگہِ، یورٕ نا ؤتھۍزیو کینٛہہ، او ژھۄکو لگِوٕ، چھا وَنہٕ کِنہٕ کِہیٖنۍ نہٕ؟ أمِس دَپان گرٕ واجنہِ تھپھ تھپھ دیٖزٮ۪کھ، ژوٗرِ ژوٗرِ ؤتھۍ زِ، یِن لیفہِ تہِ زیٖر گٔژھی، یِم گژھِ نہٕ ہُشیار، یِم تُلن ٹینشن۔ اگر وۄنۍ یہِ اولاد پگاہ روزدر روٗد نہٕ کینٛہہ، معلوم سپدیو یقیناً چھِ یِم والدین مجرم پننٮ۪ن اولادن۔ صحیح چھا حض کِنہٕ غلط چھُ؟ مےٚ ووٚن، یعنی آسان زبان کرٕ بہٕ استعمال، اگر والدینو کوتٲہی ٲس کٔرمٕژ، تیٚلہِ چھِ اولاد سٕنٛدِس گۄناہٕکۍ شریٖک یِم۔ اگر یِمو کوتٲہی ٲس نہٕ کٔرمٕژ کینٛہہ، یِمو کوٗشِش ٲس کٔرمٕژ کہِ سٲنۍ اولاد گژھن دیندار بنٕنۍ، تیٚلہِ چھِنہٕ مجرم۔ یہِ چھُ خلاصہٕ میانہِ امہِ کتھِ ہُنٛد۔ تہٕ بہرحال فرموو، "فمن شہد منکم الشہر"، ییٚمِس یہِ رمضان نصیب گژھِ، تٔمِس پزِ روزٕ، یعنی تٔمِس چھُ لٲزمی روزدار روزُن۔ یِمن روزن آیہِ واریاہ فضیلت بیان کرنہٕ۔ اگر اکھ دۄہ انسان بغیر کُنہِ عذر ترٛایہِ، حدیث پاکس منٛز چھُ فرموو نبی پاک علیہ الصلوۃ والسلامو، اگر پتہٕ یہِ پوٗرٕ زندگی تہِ روزدار روزِ، امہِ دۄہُک ثواب ہیٚکس نہٕ میٖلِتھ کینٛہہ۔ تیوٗتاہ ثواب چھُ یتھ رمضان کِس دۄہس آسان۔ اللہ تعالیٰ چھُ انسانس نوازٕ خٲطرٕ تیار۔ حدیثس منٛز چھُ، "من صام رمضان ایمانا واحتسابا"، ییٚمۍ انسانن رمضان المبارک دوٚر ایمان اور ثواب کہِ نیت سان، احتساب معنی گوٚو ثوابٕچ نیت ٲسٕس، روزدر روٗد مگر نیت ٲسٕس ثواب میلہِ، نیت ٲسٕس رضائے الہی میلہِ، نیت ٲسٕس پروردگار گژھم رٲضۍ تہٕ خۄش۔ فرموو، "غفر له ما تقدم من ذنبه"، پٔتِم سٲری گۄناہ گژھنس امی سۭتۍ معاف۔ مےٚ ووٚن، رمضانس چھِ اوے رمضان ونان، یہِ چھُ گۄناہن زٲلِتھ نِوان، گۄناہن ختم نِوان کٔرِتھ۔ اور پتہٕ فرمووُکھ، "ومن قام رمضان ایمانا واحتسابا"، ییٚمۍ تراویح پوٚر، کیازِ؟ ایمان اور ثواب کہِ نیت سان، "غفر له ما تقدم من ذنبه"، أمِس تراویح پرن وٲلِس تہِ پٔتِم سٲری گۄناہ معاف۔ یہِ چھُ بخاری منٛز روایت گۄڈٕنِچ اکھ۔ سٲری گۄناہ کٔرِس پروردگار معاف، بس روزدر روٗد اور بیٚیہِ کٔرٕن تراویح ادا۔ ہۄتھ پٮ۪ٹھ تہِ گۄناہن عفو تہٕ درگُزر پروردگار کران، تراویح پرنس پٮ۪ٹھ تہِ عفو تہٕ درگُزر پروردگار کران۔ اوے فرموو کہِ یتھ راتس چھُ انسانس قیام کرُن، طویل نماز پرنہِ۔ بعضن جاین چھُ کمیٹی وٲلۍ مشورٕ کران، ییٚتیُک کیٛاہ چھُ معموٗل، مےٚ چھُنہٕ معلوٗم کینٛہہ، مشورٕ کران الم تروا پروا کِنہٕ قرآن پرو۔ یہِ کوٗتاہ افسوس چھُ کہِ قرآنِ پاک پرنس چھُ مشورٕ یِوان کرنہٕ۔ یہِ چھُ سُنت۔ یِتھ پٲٹھۍ تراویح پرٕنۍ چھِ سُنت مؤکدہ، یِتھے پٲٹھۍ تراویح منٛز قرآنِ پاک اکہِ لٹہِ بوزُن چھُ سُنت مؤکدہ۔ علامہ شامی علیہ رحمہ چھُ لیکھان، کم از کم اکہِ لٹہِ چھُ یہِ پوٗرٕ رمضانس تراویح منٛز یہِ قرآن بوزُن سُنت۔ اگر قوم چاہت اوس تھاوان، قومس رغبت ٲس، تیٚلہِ یِیَن زٕ قرآن تہِ رمضانس بوزنہٕ۔ اگر زیادَے رغبت ٲس، تیٚلہِ یِیَن ترٛےٚ قرآن تہِ بوزنہٕ۔ البتہ کم سے کم اگر زٕ تہٕ ترٛےٚ بوزو نہٕ کینٛہہ، اکھ تہِ ہٮ۪کو بوٗزِتھ۔ مےٚ اوس راتھ اکھ حافظ صٲب سۭتۍ دۄن ترٛٮ۪ن دۄہن۔ پتہٕ ووٚن تٔمۍ سٕنٛدۍ ساتھین، دوٚپُن، پرُس بوزنٲیِم رمضانس تراویح منٛز ستھ قرآنِ پاک۔ کٔژ؟ ستھ قرآنِ پاک بوٗزِتھ۔ بہٕ چھُس سرینگر گژھان أکِس مسجد، واریاہ لٹہِ حض ؤریَس بیان کرنہِ، دۄیہِ ژورِ لٹہِ چھُس بہٕ گژھان تور بیان کرنہِ۔ تہٕ تَتہِ چھِ زٕ تراویح گژھان، اکھ چھِ گژھان بۄنہٕ، بیٛاکھ چھِ گژھان بۄنہٕ، چھِ پران یِم کمزور کمزور، بیٚیہِ کٲہِل کٲہِل، اکھ پار۔ کٔژ؟ ہیٚرٕ کنہِ۔ تَتہِ چھِ ترٛےٚ پار گژھان۔ قاری سجاد صٲب، یہِ چھُنا بلالیُک اُستاد، تِم چھِ ہیٚرٕ کنہِ پرناوان ترٛےٚ سپار۔ مےٚ دوٚپ تِمن کوٗت ٹایم چھُ لگان؟ دوٚپُکھ، عشاء بعد کم سے کم 1 بجہِ تام تہٕ 2 بجہِ تام چھِ أسۍ تراویح پران حض۔ کٔژن بجن تام؟ اور بیٚیہِ چھُنہٕ سُہ پران الحمدللہ رب العالمین، نہ، نہ، یہِ نہٕ کینٛہہ۔ تُہۍ بوٗزِو، کُنہِ ساتہٕ چھُ سُہ آسان یتھ یِمو کھولمُت میٖڈیاہس تہِ۔ اصل پٲٹھۍ، یِتھ پٲٹھۍ انسان نمازِ منٛز چھُنا قرات کران حض، عام نماز، یِتھے پٲٹھۍ چھُ قاری صٲب قرآنِ پاک پران۔ مےٚ دوٚپ، کۭتۍ؟ مےٚ دوٚپ، شاید 100، 150، 200 آسن آسان زیادَے زیادَے۔ دوٚپُکھ، مولوی صٲب، 500، 550 نفر چھِ آسان ترٛےٚ پار بوزنہٕ خٲطرٕ یِوان۔ چھِنا چاہت وٲلۍ؟ أسۍ چھِ دَپان حض جلدی، اِمام صٲب، ژٕ چھُکھ زیوٗٹھ رکوع کران۔ چھِنا وَنان، زیوٗٹھ رکوع چھُکھ کران۔ جلدی پہم کر، جلدی پہم۔ کیٛاہ یورٕ گژھان پتہٕ کیٛاہ کران؟ یہِ چھُ رمضان عبادتُک رٮ۪تھ۔ حضرت عائشہ صدیقہ فرمان رضی اللہ عنہا، رمضان اوس واتان، حضرت رسول اکرم صلی اللہ علیہ وسلم ٲسۍ پننِس بسترس تھاوان بند کٔرِتھ، بسترس ؤٹِتھ تھاوان حضرت۔ پوٗرٕ رمضانس ٲسۍ نہٕ آرام کران کینٛہہ۔ امی جان فرماوان، ٲخری عشر اوس واتان، پتہٕ ٲسۍ نہٕ پننٮ۪ن گرِکٮ۪ن تہِ دِوان شۄنٛگنہٕ کینٛہہ۔ تِمن تہِ ٲسۍ دپان عبادت کٔرِو۔ اور یُتھُے ٲخری عشر واتہِ، امی عائشہ فرمان رضی اللہ عنہا، وشد مئزره، حضرت ٲسۍ ہول گنڈان پننِس مقدس کمرس۔ ییٖژاہ کثرت سان ٲسۍ عبادت کران، ہول اوس پٮ۪وان گنڈُن۔ ہول کر گنڈان انسان؟ ییٚلہِ تھکاوٹ، ییٚلہِ کانٛہہ مشقتٕچ کٲم آسہِ نا کرٕنۍ، أسۍ چھِ گریٖس کران، لتناوان۔ خبر تۄہہِ چھُوا معلوٗم یورٕ؟ چھِنہ زٔمیٖن لتناوان؟ تہٕ تَتہِ چھُ تھکان انسان، چھِ یِم گژھان گریٖس گۄڈٕنیتھٕے کمرس۔ یِمن چھِ پتہ کہِ مشقتٕچ کٲم چھِ، اتہِ تھکو۔ پانے کٔرۍتو انداز، سون حبیب اوس تھاوان ہول گٔنڈِتھ، تِمن اوس معلوٗم کہِ راتس چھُ بیدار روزُن اللہ تعالیٰ ہس برونٛٹھ۔ اوے زیٖٹھ تراویح پران، پوٗرٕ پوٗرٕ راتس ٲسۍ بیدار آسان۔ جبرائیل علیہ السلام ٲسۍ یِوان، تِم ٲسۍ ہر رمضانس قرآنِ پاکُک دور کرناوان نبی علیہ الصلوۃ والسلام۔ اس لیے کہ یتھ رمضانس تہٕ صیامس چھُ پانہٕ ؤنۍ گہرٕ تعلق۔ حدیثس منٛز چھُ القرآن والصیام، اکھ قرآنِ مقدس بیٚیہِ ماہ صیام، یشفعان للعبد، یِم دۄشوے کرن پگاہ قیامتٕکۍ دۄہ بندے مومنس سفٲرِش۔ قیامتٕکۍ دۄہ کرن سفٲرِش انسانس، روزٕ گژھن کھڑا، یا اللہ، یہِ اوس سُہ انسان یُس مےٚ کھٮ۪ن چٮ۪ن نِش باز تھوو، یا اللہ، میٲنۍ سفٲرِش کر أمِس متعلق قبوٗل، یہِ ما ترٛاوتن جہنمس کِنۍ۔ جہنم منٛز کڑٮ۪س یہِ رمضان۔ اور قرآنِ مقدس تہِ گژھِ کھڑا، یا اللہ، یہِ اوس سُہ انسان، أمِس دیُتُے نہٕ مےٚ راتس آرام کرنہٕ کینٛہہ۔ یہِ اوسُے آسان زیٖٹھ تراویح پران، یہِ اوسُے قرآن بوزان، یہِ اوسُے تلاوت کران۔ میانہِ مولا، یہِ تھووُے مےٚ بستر نِش دوٗر، میٲنۍ سفٲرِش کر أمِس متعلق قبوٗل، یہِ ما ترٛاوتن جہنمس منٛز کینٛہہ۔ اور اللہ تعالیٰ کر یِمن دۄشوٕنی ہٕنٛز سفٲرِش قبوٗل۔ گوٚو یہِ روزٕ درن وول تہِ آباد، یہِ تراویح پرن وول تہِ آباد۔ أسۍ چھِ ڈسکاؤنٹ ژھانڈان حض۔ جلدی کتھن گژھِ تہٕ کم کتھن بنن تہٕ وُڈنن تہِ گژھِ نہٕ گژھُن کینٛہہ۔ مُسلمان اگر کُنہِ جایہِ آسن دپان، ہے، أکِس گٲنٛٹس کٔرِو کٲم، رۄپیہِ 100 دِمہو۔ سٲنۍ نوجوان کیٛاہ، سٲنۍ یِم بِچٲرۍ بُزرگ آسن نا، یِم کمر جُکٲیِتھ آسن پکان، تِم دپنکھ، رٮ۪تس پٮ۪ٹھ تھاو مےٚ، سمجھ آوا؟ میون ناو لیکھِتھ۔ أکِس رٮ۪تس بیٚہمے ییٚتھی، بہٕ دپہٕ گرِکٮ۪ن، بتہٕ ڈبہٕ تہِ أنۍزیو مےٚ یوٗرۍ۔ ییٚلہِ أکِس گنٹس 100 دِکھ، امیُک معنی گوٚو، اگر بہٕ 20 گنٹن کٲم کرٕ، گٔے 2000 رۄپیہِ، ژورنٕے گنٹن کرٕ بہٕ آرام۔ صحیح چھا حض کِنہٕ غلط چھُ؟ مگر تراویح منٛز 2000 رۄپیہِ میلن نہٕ کینٛہہ۔ حدیث پاکس منٛز چھُ ابو سعید رضی اللہ عنہ چھُ راوی، تِم فرماوان، نبی علیہ السلامو فرموو، یُس تراویح ہُنٛد اکھ سجدٕ ترٛایہِ، أکِس سجدس میلنس 500 نیکی۔ کٔژ؟ 500 کرور کرن نہٕ 500 نیکین مقابل کینٛہہ۔ کِنہٕ کرنہِ؟ پگاہ دپہِ قیامتٕکۍ دۄہ انسان، کرور کیٛاہ، سورُے دُنیا دِمہٕ ہاے، اکھ نیکی گژھن میلٕنۍ۔ انہِ کتہِ؟ انہِ کتہِ؟ اگر پہاڑس برابر تہِ سۄن دی نا، تیٚلہِ تہِ میلٮ۪س نہٕ اکھ نیکی کٲنٛسہِ نِش۔ معلوم سپدیو، یِم چھِنہٕ 50 کرور کینٛہہ، یِم چھِ 500 نیکی۔ وۄنۍ سون مسلمان، سُہ گژھِ ہا کوتاہی کرُن تراویح پرنس منٛز، سُہ گژھِ زیٖٹھ سجدٕ کرُن، طویل سجدٕ ترٛاوُن۔ زٕ رکٲژ کرِ تراویح ہٕنٛز ادا۔ أتھۍ حدیثس منٛز چھُ، اللہ تعالیٰ چھُ أمِس خٲطرٕ سُرخ یاقوٗتُک اکھ محل نِوان جنتس منٛز تعمیٖر کٔرِتھ۔ کٔژن رکٲژن پٮ۪ٹھ؟ نہ حض، پتہٕ کوٗتاہ بوٚڑ آسہِ مولوی صٲب؟ اگر لۄکٹُے محل تہِ میلہِ، تیٚلہِ تہِ چھَنہٕ لۄکٕٹ کانٛہہ فضیلت کینٛہہ۔ مگر أتھۍ حدیثس منٛز چھُ تتھ محل خانس یُس زٕ رکٲژ پٔرِتھ میلان چھُ أمِس بندے مومنس، تتھ چھِ 60,000 دروازٕ۔ یوٗتاہ طویل محل خان میلہِ زٕ رکٲژ تراویح پرنہٕ ذٔریعہٕ۔ چھُ بحث کران، ہے، 20 چھا کِنہٕ ٲٹھ چھِ؟ خۄدا سُنٛد بندہ، اتھ کتھ چھُ وٕچھُن؟ انا وٕچھ کیٛاہ چھُ۔ اگر واقعی انسان شوقیٖن آسہِ، اگر واقعی آخرتُک متلاشی آسہِ، یہِ دپہِ، 20 کیٛاہ، بہٕ پرٕ 40 رکٲژ، تراویح مۄکلاو پٔرِتھ، أتی بیٚہمہٕ مسجد پاکس منٛز، یوٚتام نہٕ 100 رکٲژ نفل پرٕ، توٚتام مہ نیرٕ مسجد پاکس منٛز کینٛہہ۔ صحیح چھا کِنہٕ غلط چھُ؟ یہِ کیٛاہ وٕچھ، ہُہ چھا، یہِ چھا، یہِ دَپہِ، بس لٔگس، مےٚ آو فضیلت سمجھ، بہٕ نیرٕ نہٕ مسجد پاک منٛز نٮ۪بر کینٛہہ۔ اَوے چھُ بعضن جاین برابر فجرس تامتھ تراویح گژھان۔ تُہۍ وٕچھِو حرمِ پاکس منٛز کۭژاہ طویل تراویح چھِ پران تِم۔ تراویح مۄکلاوان پٔرِتھ تہٕ أتھۍ سۭتۍ اوس تہجد شروع گژھان۔ تَتہِ چھِنہٕ تِم آرام کران کینٛہہ، راتَس آسان چھُ بیدارٕے۔ یا واریاہن بُزرگن ہُنٛد معموٗل چھُ، اس لیے چھُ بہرحال یہِ رمضان واریاہ فضیلتُک رٮ۪تھ۔ یوٗتاہ ثواب چھُ میلان۔ اکھ فرض پرِ انسان، 70 فرضن ہُنٛد ثواب۔ اکھ نیکی دی انجام، 70 نیکین ہُنٛد ثواب۔ روزدرس کرُن افطار، تیوٗتاہ اجر میلہِ، یوٗتاہ تٔمۍ کمومُت چھُ دۄہس، تٔمِس گژھِ نہٕ کمی کینٛہہ، تٔمِس تہِ دی پروردگار۔ اوے سٲنۍ سٲری اسلاف، تِم ٲسۍ رمضانس واریاہ زیادٕ قدر کران۔ مفکر اسلام ابو الحسن علی میاں ندوی علیہ رحمہ چھُ لیکھان، مےٚ ہسا چھِ تِم تہِ بُزرگ وٕچھمٕتۍ، یِم 6 رٮ۪تھ برونٛٹھ ٲسۍ آسان رمضان کِس انتظارس۔ کٔژ رٮ۪تھ برونٛٹھ؟ واریاہن آسہِ نہٕ پَیی رمضان ووت، حقیٖقت چھِ۔ واریاہن چھَنہٕ پَیی آسان آز چھُ سحر رَنُن۔ صحیح چھا آسان غلط؟ ییٚلہِ نہٕ فِکرے ٲس۔ تِم ٲسۍ کوٚڑن تھاوان۔ تِمن ٲس پتہ کہِ یہِ رمضان المبارک کیٛاہ خیر و برکت ہٮ۪تھ چھُ یِوان۔ ابو الحسن فرمان علیہ رحمہ، مےٚ چھِ بعض بُزرگ وٕچھمٕتۍ، تِم ٲسۍ 6 رٮ۪تھ برونٛٹھ رمضانس انتظار کران۔ ہے، وۄنۍ روٗدۍ 5 رٮ۪تھ تہٕ 24 دۄہ، وۄنۍ روٗدۍ 5 رٮ۪تھ 23 دۄہ، وۄنۍ روٗد 4 رٮ۪تھ تہٕ 22 دۄہ، وۄنۍ روٗد 3 رٮ۪تھ یوٗتاہ۔ ہے، وۄنۍ چھُ پگاہ۔ تُہۍ ؤنۍتو پانے، تِہنٛدٮ۪ن دِلن منٛز کیٛاہ عظمت آسہِ رمضان؟ خۄد سون حبیب، رجبُک رٮ۪تھ اوس دٲخل گژھان، رجبُک ژٔنٛدٕر اوس نیران، سون حبیب اوس پنُن دستِ مبارک تھوٚد تُلان۔ کیٛاہ منٛگان؟ یا اللہ، جلدی بُلاو نا۔ اللہم بارک لنا فی رجب و شعبان۔ یا اللہ، شعبانس تہِ کٔرزِ اَسہِ برکت، یعنی زندگی کٔرزِ رجبس تہِ اَسہِ عطا، اَسہِ تھٲیزِ صحت و سلامت سان شعبانس تہِ۔ وبلغنا رمضان، یا اللہ، رمضانس منٛز کٔرزِ اَسہِ دٲخل۔ اَسہِ تھٲیزِ رمضانُک رٮ۪تھ، أسۍ گژھو نہٕ تَمہِ برونٛٹھٕے ییٚمہِ دُنیا منٛز تشریٖف نِنۍ کینٛہہ، نتہٕ چھُنہٕ سٲنۍ نبیَن زٕہٕنۍ طولِ زندگی ہُنٛد دُعا موٚنٛگمُت۔ موٚنٛگمُتُے چھُکھ نہٕ۔ امی عائشہ فرمان رضی اللہ تعالیٰ عنہا، ییٚمہِ ساتہٕ حضرتن وصالُک وقت ووت، بُخار اوس واریاہ زیادٕ، حضرت ٲسۍ بے ہوش گژھان، پتہٕ اوس ہوش یِوان۔ امی جان فرمان، مےٚ تھوٚو پنُن دستِ پاک حضرتن سیٖنے مُبارکس پٮ۪ٹھ، پتہٕ لوجُم پروردگارس زارٕ پار کرُن، اذہب البأس، اے لُکن ہٕنٛدۍ خدایا، اے سانہِ پروردگارا، میٲنِس حبیب سٕنٛز یہِ تکلیف کر تہٕ دوٗر۔ میون نبی چھُ بٮ۪مار، یِمن کر تہٕ شفا عطا۔ امی جان فرمان، حضرتن آو ہوش۔ یُتھُے تِمو وُچھُس بہٕ یہِ دُعا منٛگان، یا اللہ، یِمن کر شفا عطا، شفا کر عطا۔ امی جان فرمان، میون اتھٕ ہٹو حضرتو، فرموس، عائشہ، یہِ مت منٛگ تہٕ کینٛہہ۔ کیٛاہ شفا؟ یہِ مہٕ منٛگ، اس لیے کہِ مےٚ چھُ یہِ خۄدایَس رفیٖقِ اعلیٰ ہُک سوال کوٚرمُت، یعنی مےٚ چھُ خۄدایَس مُلاقات کُے سوال کوٚرمُت۔ مےٚ چھُ رۄبَس ووٚنمُت، یا اللہ، وۄنۍ دِ اَسہِ پَننُے، یعنی اَسہِ بُلاوٕے، أسۍ چھِ وِصالسٕے وٕنکیٚس خۄش۔ عائشہ، سانہِ زندگی خٲطرٕ مہ منٛگ دُعا۔ مگر ییٚمہِ ساتہٕ رمضان اوس قریٖب واتان، 2 رٮ۪تھ ٲسۍ رمضانَس آسان، سون نبی اوس پننہِ زندگی خٲطرٕ رۄبَس زارٕ پار کران، یا اللہ، رجبس تہِ کٔرزِ اسہِ برکتٕے، شعبانس تہِ کٔرزِ برکت۔ برکت معنی زندٕ تھٲیزِ، سلامتی سان تھٲیزِ۔ أسۍ گژھو رمضان حٲصِل کٔرِتھ ییٚمہِ دُنیا منٛز تشریٖف۔ تُہۍ چھِو حظ میٲنۍ کتھ سمجھان؟ پانے کٔرۍتو انداز، سُہ رٮ۪تھ کوٗتاہ عظمتُک رٮ۪تھ آسہِ، ییٚمہِ رٮ۪تھ خٲطرٕ خۄد نبی صلی اللہ علیہ وسلم رۄبس زارٕ پار کرن زندگی خٲطرٕ۔ سُہ کوٗتاہ عظیٖم رٮ۪تھ آسہِ، تمچہِ گٔڑی کۭژاہ بابرکت آسن۔ تہٕ بہرحال، اوے کوٚر مےٚ عرض کہِ رمضان گژھِ نہٕ انسان ضایع کرُن کینٛہہ۔ یتھ رمضانس گژھِ انسان قدر کرُن۔ اسہِ چھُ واریاہ وقت ضایع گژھان۔ کتھ منٛز؟ موبایلن سۭتۍ، کھیل تماشن سۭتۍ۔ بٔڑ حضرات، معاف کٔرۍزیو، دُکان پنجن پٮ۪ٹھ آسان کتھ کران۔ سٲنۍ نوجوان کرکٹ مٲدانن منٛز آسان۔ ہے، وُنہِ چھُ واریاہ ٹایم، ٹایم پاسا کرو۔ یہِ چھُنہٕ ٹایم پاس کرنُک کینٛہہ، یہِ چھُ ٹایم بناونُک وقت۔ یِم اوقات چھِ کارآمد بناوٕنۍ، وقت چھُنہٕ ضایع کرُن کینٛہہ۔ انسان، بہٕ اوسُس اوترٕ أکِس بُزرگس نِش، تِم ٲسۍ حساب کران أکِس حدیث پاکس کہِ اگر اکھ انسان رمضان وصوٗل کرِ، اگر رمضان وصوٗل کوٚرُن، زن کٔرٕن 5800 ؤرین عبادت۔ اگر رمضان وصوٗل گوٚو، زن کٔر 5800 ؤرین کٔرٕن زن عبادت۔ تِم ٲسۍ حساب کران أکِس حدیثس۔ اس لیے چھُ یتھ رمضانس پوٗرٕ بشاشت سان عبادت کرٕنۍ۔ نہ فرضٕے یوت نہٕ کینٛہہ، فرض بعد نفل تہِ۔ صُبحن آو اکھ پارٕ نی تلاوت کٔرِتھ، تھوڑا نظام نی بنٲیِتھ۔ سٲنۍ بُزرگ ٲسۍ کثرت سان تلاوت کران۔ مےٚ کوٚر عرض کہِ یتھ رمضانس تہٕ صیامس چھُ پانہٕ ؤنۍ، رمضانس تہٕ قرآنس چھُ پانہٕ ؤنۍ تعلق۔ اوے ٲسۍ جبرائیل علیہ السلام یِوان، تِم ٲسۍ دور کرناوان نبی علیہ الصلوۃ والسلامن۔ اوے چھِ تراویح منٛز آسان قرآن بوزان۔ اوے ٲسۍ کثرت سان تلاوت کران صحابہ کرام تہٕ سٲنۍ اسلاف تہٕ اکابر۔ حضرت شیخ الحدیث مولانا زکریا صٲب علیہ رحمہ، تِم ٲسۍ رمضان المبارکس 63 قرآنِ پاک ختم کران۔ کٔژ؟ تُہۍ دِیِو ناز مولوی صٲب، یِم چھِ دیوانگی، یہِ چھَنہٕ دیوانگی کینٛہہ۔ واقعی سٲنۍ اکابر ٲسۍ امی مزاجٕکۍ۔ بیٚیہِ چھُنہٕ زیادٕ ٹایم حافظس لگان قرآنِ پاک ختم کرنس کینٛہہ۔ تُہۍ دٔپِو، نہ حظ، یہِ چھُ ناممکن، اکھ ختمِ قرآن تہِ، یہِ چھُ اسہِ ناممکن۔ حافظِ قرآن چھُ اگر آہستہ تہِ پرِ نا، 7 گھنٹہٕ لگنس زیادٕ کھۄتہٕ زیادٕ اکھ ختمِ قرآن کرنس۔ 7 تہٕ 7 کٔژ گٔے؟ کٔژ گھنٹہٕ بچے؟ 10 گھنٹہٕ بچے وُنہِ تہِ۔ وۄنۍ ما چھُ مُشکِل؟ مےٚ ووٚن أکۍ حافظ صٲبن، دوٚپُن، 4.5 گھنٹن پوٚرُم سورُے قرآنِ پاک۔ تہٕ وۄنۍ ما چھُ مُشکِل؟ ییٖتِس کالس أسۍ اکھ حرف پرو، تِم چھِ اکھ لائن پران۔ أسۍ پرو اکھ لائن، تِمو چھُ اکھ صفہٕ آسان مۄکلومُت۔ تٔمِس چھُ سورُے ذہنس منٛز، سُہ چھُ فر فر کٔرِتھ پران قرآنِ پاک۔ یہِ چھُ اَسہِ باسان ناممکن چھُ۔ مےٚ چھُنہٕ قرآن وۄتھان کینٛہہ، مےٚ چھُ باسان مُشکِل۔ مےٚ چھُنہٕ قرآن یاد کینٛہہ، مےٚ چھُ باسان مُشکِل۔ ییٚمِس قرآن یاد، سُہ چھُ چُٹکِیَن منٛز نِوان اکھ سپارٕ تلاوت کٔرِتھ۔ 11 منٹ چھِ لگان حافظِ قرآنس اکھ سپارٕ تلاوت کرنس۔ عام اگر پرِ، تٔمِس چھُ اوٚڑ گھنٹہٕ پٮ۪ٹھ 1.5 گھنٹہٕ تام لگان۔ ہُہ پرِ کٔژ پارٕ 2 گھنٹس؟ سُہ پرِ ترٛٮ۪ن پٮ۪ٹھ ژورن پارن تامتھ، ییٚمِس آسہِ اکھ پارٕ وُنہِ ختم گژھنٕے۔ ہُہ پرِ 10 پارٕ، یہِ پرِ زٕے پارٕ۔ صحیح چھا کِنہٕ غلط چھُ؟ اس لیے چھُنہٕ یہِ کانٛہہ مُشکِل کینٛہہ۔ حضرت شیخ علیہ الرحمہ ٲسۍ 63 قرآنِ پاک ختم کران، اکھ دۄہس، بیٛاکھ راتس، بیٛاکھ تہجدس منٛز اور بیٛاکھ تراویح منٛز۔ حضرت چھُ پننٮ۪ن گرچٮ۪ن خواتیٖنن متعلق تہِ بیان کران، آپ بیتی چھِ تِم خۄد لیکھان، تٔتھۍ منٛز چھُ لیوٚکھمُت تِمو، سانٮ۪ن خواتیٖنن ٲس واریاہ کٲم آسان گرِ۔ ٲس چھِنا خواتیٖنن کٲم آسان؟ برٛونٛٹھمہِ کالہِ ٲس زیادَے پہم کٲم، آز چھَنہٕ زیادٕ کٲم کینٛہہ۔ برونٛٹھ ٲسۍ سارے کامہِ پٮ۪وان خواتیٖنن پانے کرنہِ۔ پلو ٲسِکھ اتھٕ سۭتۍ پٮ۪وان چھلٕنۍ، بانہٕ ٲسۍ پٮ۪وان یارٕ بل دِنۍ، دانس اوس پٮ۪وان سٔنٛدراوُن، کوٚنٛڈ اوس پٮ۪وان بانن کرُن۔ اگر معصوٗم بچہٕ آسہِ ہا، تٔمۍ سٕنٛز زچہِ آسہٕ پٮ۪وان چھلنہِ۔ ٲسۍ نا واریاہ کامہِ آسان، واریاہ کامہِ۔ آز چھُنہٕ وۄنۍ کٕہٕنۍ کٲم، آز چھُ مِشیٖن نِوان سارے کامہِ۔ بٹُن دبوو تہٕ کرِ سۄ ڈانس سۄ واشنگ مِشیٖن۔ اورٕ کھنہِ تہٕ بس گٔے حظ پلو تیار۔ بیٛاکھ مِشیٖن ٲس درٛامٕژ، دَپان سۄ چھِ پرٛٮ۪س تہِ دِوان اَپٲری، کوٚر نہٕ سورُے حوالہٕ حظ، مۄکلے سَکھ پریشٲنی تہِ۔ ہۄتھ بَتہٕ موٹرَس دِژٕن زیٖر رایِس کُکرَس، پَہر کھنٛڈ گوٚو، تَتھ چھُنہٕ گژھُن تہِ وۄنۍ قریٖب کینٛہہ، آب تہٕ توٚمُل تھوٚو أسۍ ترٛٲیِتھ، شامَن گژھن، تَتہِ آسہِ تیار۔ وۄنۍ کیٛاہ چھُ کَرُن حظ؟ وۄنۍ ما چھُ کَرنُے کینٛہہ؟ اَوا، ژۄچہِ آسہٕ بَناوُن، وۄنۍ چھُ روٹی میکر آمُت۔ نِتھ تٔمۍ ژۄچہِ بَنٲوِتھ۔ وۄنۍ کٲم چھِ تہٕ چھِ کیٛاہ کٲم یِمَن؟ حقیٖقت حظ چھِ۔ أسۍ چھِنہٕ مذاق خواتیٖنن تُلان کینٛہہ۔ یعنی وۄنۍ چھِ الحمدللہ سہوٗلت واریاہ زیادٕ۔ چھَنہ ہر اعتبار چھِ سہوٗلت۔ برونٛٹھ ٲسۍ پَلو چھٔلۍ چھٔلۍ یِمَن بِچارٮ۪ن عذاب گژھان۔ کمل ٲسۍ چھلان کیٛاہ تام، آز لگوو ہُتھ منٛز سُرفہٕ رژھا، اَتھ پٮ۪ٹھ لگوو سُہ، تھووُس سُہ یہِ ٹایم، چھُ آسان سُہ 5 منٹ تھٲیِتھ، سُہ کرِ 5 منٹن ڈانس۔ 5 منٹہِ بعد رَٹ سا، یہِ کیٛاہ سا چھُ چون یہِ پَلو چھٔلِتھ۔ یُتُے چھُ کرُن۔ حضرت شیخ فرمان، تَمہِ زمانہٕ چہِ خواتیٖن، تِمن ٲس واریاہ کٲم۔ تِم فرماوان، تیٚلہِ تہِ آسہٕ سانہِ گرچہِ خواتیٖن رمضان کِس أکِس أکِس دۄہس 17 17 سپارٕ تلاوت کران۔ یہِ ما چھُ مخول؟ 17 سپارٕ آسہٕ تلاوت کران، 17 سپارٕ آسہٕ۔ أسۍ چھِنہٕ مرد ہٮ۪کان پانٛژھ سپارٕ تلاوت کٔرِتھ کینٛہہ۔ یہِ چھِ چاہت، یہِ چھِ رغبت۔ ییٚلہِ اِنسانَس چاہت آسہِ، کیٛاہ چھُنہٕ کران؟ سانٮ۪ن یِمن نوجوانن چھِ آسان نیٖٹ کالِفاے کرنٕچ چاہت۔ کٔژَن ؤرِین چھِ یِم بیدار روزان؟ روزان چھا کِنہٕ کِہیٖنۍ نہٕ؟ ییٚمِس خۄدا رٲضۍ کرنٕچ چاہت آسہِ، سُہ ہیٚکہِ نہٕ أکِس رٮ۪تس بیدار روٗزِتھ؟ ہیٚکہِ نا روٗزِتھ؟ ہیٚکہِ نا روٗزِتھ؟ تٔمِس کیٛاہ مسلہٕ چھُ؟ یِم نوجوان یِمن گندگین منٛز مُبتلا، تِم چھِ آسان راتس ہیلو تہٕ ہیلو کران۔ ییٚلہِ یہِ لڑکی پٮ۪ٹھ دیوان گٔژھِتھ پنٕنۍ رات نی ضایع کٔرِتھ، یُس خۄدایس دیوان آسہِ، سُہ نی نا پننٮ۪ن راتن بیدار۔